بہٕ ہاو چھَس دَپان، غنیہ، کیٛاہ بَنہِ یِمَن پاورٕ والٮ۪ن؟ تہٕ واوٕ گِلَن چھِ آسان تُلنَے تہٕ نِوان چھِ پاوَر۔ چانہِ جانَس خٲر ٲسِن تہٕ رُدٕ پھیوٚرُے چھُ آسان، لَگیو پٮ۪نَے تہٕ گۄڈٕ چھِ نِوان پاورَس۔ مُلکَس جہانَس آسان پاوَر حرامَے اَسہِ تھاوان کِہیٖنۍ۔ نہ چھُ یَتھ سٲنِس سایڈَس پٮ۪وان روٗدا نہ شیٖنہٕ۔ بٔلۍ نِوان ناحق باغَس پٮ۪ٹھ اَسہِ پاوَر۔ سٲرسٕے چھُے وٕنکٮ۪ن لَگیو روٗد پٮ۪وان، سارنٕے پاورٕ ہَنہ۔ سٲنِس سایڈَس چھُ نہ روٗدٕے تہٕ نہ تھوٚوُکھ پاورٕے۔ بہٕ ہاو چھَس دَپان، بَنہِ کیٛاہ یِمَن پاورٕ والٮ۪ن؟ نَے وۄنۍ کیٛاہ کَرٕ ساجا، زَنَے چھُس بہٕ یَتھ ڈِپاٹمٮ۪نٛٹَس پٮ۪ٹھٕ۔ ژٕ چھَکھ آسان کالہٕ تہِ وَنان مےٚ پاورَس کوٚرُکھ ہُتہٕ صُبحن تہِ۔ نَے وۄنۍ چھا مے؟ وَلَے وۄنۍ روزوٕ 24 گٲنٛٹہٕ پاوَر، خرچٲیوٕ پَتہٕ کوٗتاہ خرچٲیِو۔ پَتہٕ ییٚلہِ 3-3، 4-4 ساس بِل یِیہِ، اَدٕ ییٖوٕ تۄہہِ زَنانَن سَمٕجھ پاوَر کَتھ چھِ وَنان۔ وۄنۍ ییٚلہِ تۄہہِ آز چھُو یِوان پاوَر، تھاوان چھُوس ہُہ چیٖز تہِ لٲگِتھ، یہِ چیٖز تہِ، اَڑٮ۪ن چھِ گیٖنۍ تہِ لٲگِتھ، اَڑٮ۪ن چھِ بیل ترٛٲیِتھ سِنٹٮ۪کسَن۔ اَہنہِ دَران چھُنہٕ پاوَر تہِ کِہیٖنۍ۔ وۄنۍ کیٛاہ ییٖوٕ تۄہہِ سَمٕجھ؟ وۄنۍ ییٚلہِ میٖٹَر لَگن، اَدٕ ہاے تَری ژےٚ فِکرِ پاوَر خرچاونُک کَتھ چھُ وَنان۔ ہَتو، ژٕ کَتھ چھُکھ مےٚ کھوژناوان؟ میٛٲنِس تَلپَتِس ؤرِتھ یی نہٕ 5000 ییٖتَن۔ زَن چھِ مے پریشٲنی۔ پریشٲنی یو چھے ژےٚ، پونٛسہٕ چھی بَرٕنۍ ژےٚ، نہ کہِ مےٚ۔ تیُتھُے یے چھُے گژھان سورُے تیار۔ اہن، یہِ چھِ ہنٛگہٕ تہٕ منٛگَے۔ تیٚلے چھُکھ کھٮ۪وان، تیٚلے چھُکھ چٮ۪وان۔ ظٲہرا چھُے باسان، یِم چھِ آسمانَے یِم چیٖز زَنان۔ اہن، ییٚلہِ پاوَر زٔٹ چھُ آسان، تیٚلے چھُ کینٛہہ تیار گژھان۔ وۄنۍ ییٚلہِ نہٕ آسی تہٕ أکِس سُہ پٮ۪ٹھ کوٚرُکھ، لَگہِ بَلاے پاورٕے تھوٚوُکھ نہٕ سُہ پٮ۪ٹھ۔ چھُیا کینٛہہ رٔنِتھ؟ کِہیٖنۍ چھُے نہٕ رٔنِتھ۔ ژےٚ چھُے فاقَے لَگہِ بَلاے بِہُن 1 بَجہِ ہِنٛدِس بَتَس۔ اہن، ییٚلہِ نہٕ پاورٕے آو، اَسہِ تہِ روٚن نہٕ کِہیٖنۍ۔ اہنہِ، ژٕ وَن تہٕ مےٚ خۄدا را کَتھ اَکھ، وۄنۍ یی نہٕ پاورٕے تہٕ پَتہٕ کھٮ۪موٕے نہ أسۍ۔ اہنہِ، چون گَرٕ چھا یی؟ وۄنۍ تھٲیِن نہٕ پاورٕے تہٕ پَتہٕ چھُنہٕ اَسہِ ظٲہرا بَتَے کھیوٚن ہَے۔ تہٕ دٮ۪گٕلۍ وٮ۪گٕلۍ آسن ییٚتہِ نٮ۪بر۔ زنان ونان آسن ییٚتہِ نٮ۪بر، اگر نہٕ مےٚ بَتہٕ آسہِ موقعس۔ یہِ آے تھٲیزِ میٲنۍ کَتھ یاد۔ اہن، گیسَے اَنان بہٕ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ، ؤری پَتہٕ ؤری مٔٹ بدلاوان بہٕ۔ اہنہِ، سۄ کَتھ لَگہِ پَتہٕ سۄ گیس مٔٹ؟ تَتھ چھا نار ٹھُکُن؟ تُہۍ چھِو دَپان ژےٚ چھُے فاقَے بَچُن تہٕ اہنہِ۔ زٕہٕنۍ ما یِیِن پاوَر، مگر مےٚ گوٚژھ وۄنۍ آسُن بَتہٕ ییٚتہِ تیار۔ ییٚتہِ ٲسِو سٲری زٕ نٮ۪بر۔ کیٛاہ گوم، کیٛاہ گوم؟ تو ما لوگ ییٚتٮ۪ن زیادٕ پٔر پٔر کَرُن۔ لوگُتھ ژےٚ ییٚتٮ۪ن ٹیٚریو پیٚریو وَنُن۔ یہِ دِ نظر، شیٚشتٕر رَگہٕ کیٛاہ چھے کھسان۔ پالک أنۍ زِ ہا، سۄے رَنہوے، تَمے سۭتۍ چھُکھ ژٕ پَتہٕ ٹھنٛڈ گژھان۔ کارا کُلی چھَتھ نہ دِژمٕژ؟ زَن چھُے آسان گیس مٮ۪نٹَل زوتان اَتھ کَلَس پٮ۪ٹھ۔ وۄنۍ أنۍ زِ ہا بدل۔ ؤریہ ووتُے أتھۍ کارا کُلی دِتھ۔ مَلَس 50 پھٕٹۍ چھِ اَتھ کھَژمٕژ۔ اوترٕ وَنیٛاوٕے بدل اَن تہٕ نہ، گۄڈٕ چھُکھ نہٕ ژٕ سرٛان کَران تہٕ ہِشی کَتھا چھِ سٲرسٕے۔ ژٕ نَے پنٛنِس پانَس چھُکھ زانٛہہ سَنان۔ تِتھ پٲٹھۍ چھُکھ وَنان نٮ۪بر ترٛاوہو سٲری۔ زَن آسٮ۪کھ ژٕ پانہٕ پَتہٕ سیٚدیو بٕتھیو۔ زنٛگہٕ تہِ نَرِ تھاوَے پھٕٹرٲیِتھ۔ زَن چھے نہٕ توتہِ ژےٚ میٛٲنۍ پَتہٕے، ییٚلہِ بہٕ پنٛنہِ ہَنہِ پٮ۪ٹھ چھَس پَتہٕ یِوان۔ ہتَے ساجا، ژےٚ سۭتۍ گژھِ اِنسانَس ہٮ۪کَتھ آسٕنۍ۔ مےٚ دِ تہٕ معٲفی۔ مےٚ گوٚژھ وقتَس پٮ۪ٹھ بَتہٕ پھوٚلہ آسُن، باقٕے چھُنہٕ مےٚ بوزُن کِہیٖنۍ۔ بیٚیہِ گوٚژھُے لَگے بَلاے آز آسٕنۍ مَرژٕوانٛگَن تٔلِتھ، رُہُن ہٮ۪تھ سۭتۍ۔ آسی تہٕ گوٚو جان، آسی نہٕ تہٕ تایہِ وایہِ ژھٕنہو بہٕ ییٚتہِ نٮ۪بر۔ اوترٕ تھایے رُہن پھٔلۍ زورٕ زورٕ بچٲیِتھ، مےٚ باسان تِم تہِ چھُو ؤیمٕتۍ خبر کتٮ۪ن۔ تۄہہِ حظ چھو تۄہہِ زنانن پتہٕ لالٕچ بڑان، تُہۍ چھُو دپان سٲرٕے ہن ووہو، تھاوان چھِو نہٕ کھیوٚن کیُتھ کِہیٖنۍ۔ اورے چھُ رُدٕ قہر لوگُن، رُدٕ قہر چھُ اورٕ پٮ۪وان۔ اہن، یتھ گوٚژھ آسُن چٲنِس جانس خٲر ٲسِنَے، یتھ گوٚژھ آسُن رُہنہٕ پھوٚلہ تٔلِتھ، مرژٕوانٛگن ہٮ۪تھ سۭتۍ۔ اتے چھُ پتہٕ نیٚنٛدرِ زۄلس یِوان اصل مزٕ۔ یتھ نہٕ آسی نہٕ، یاد تھٲیزیو، بہٕ دِمو نہٕ أکِس تہِ بتہٕ کھٮ۪نہٕ۔ تۄہہِ کیٛاہ گُلشنہ؟ مے بوٗز ژٕ ٲسٕکھ راتھ درٛامٕژ پَلو اَننہِ ہاے۔ ژھۄپہٕ کٔرتھٕے کیٛاہ چھَکھ وۄنۍ نیران؟ کٲنٛسہِ ما چھَکھ کَنَن کَران خبر ہَنہِ؟ ژٕ کوٚت ٲسٕکھ گٔمٕژ؟ یہِ ٲسکھا گٔمٕژ گاڈٕ گُلۍ کھیٚنہِ بیٚیہِ مۄنٛجہِ گُلۍ کھیٚنہِ؟ کینٛہہ نہ بِن، کینٛہہ نہ بِن، آسٮ۪کھ ژٕ اَپٲری پیرَن ویرَن پھیرمٕژ۔ وۄنۍ مےٚ چھِ چٲنۍ پَتہٕے۔ اَہنہِ وۄنۍ اگر آز گژھِ ہَکھ، آز ٲسی یِم آتھوار آتھوار پیر آسان گَرے۔ گۄڈٕ نَے ژےٚ چھُے گۄڈٕ وَنُن، ژٕ آسٮ۪کھ راتھٕے گٔمٕژ۔ ژٕ چھَکھ تَپٲرۍ بَلاے۔ تۄہہِ وۄنۍ کَرِ کٲم، وۄتھِ سٔنٛدراے دانَس۔ دانَس پٮ۪ٹھ رَن تَے بَتہٕ وَتہٕ۔ یہِ حظ چھُے پاورُک اَپزُے آز۔ لَگہِ واوٕ گِلَنَے تُجُن تہٕ پاوَر کیُتھ؟ روٗدَے لوگُن تہٕ سُہ کیُتھ پاوَر؟ ژٕ ژَٹ پاورٕچ دٔلیٖلٕے دۄن دۄہَن پٮ۪ٹھ۔ وۄتھ لَگَس، وۄتھ۔ مٔمی جی، گۄڈٕنِچی کَتھ، بہٕ ٲسٕس نہٕ گٔمٕژ کُن، بہٕ ٲسٕس جمشیدَس سۭتۍ گٔمٕژ۔ اَسہِ ٲسۍ یِمَن شُرٮ۪ن پَلو اَنٕنۍ، اَمے حساب درٛایَس۔ نَتہٕ چھُنہٕ مےٚ کانٛہہ تہِ شوق آسان ییٚمہِ گَرٕ منٛز نیرنُک۔ ییٚتہِ گٔژھ نہ کامہِ مۄکلاونَس فُرصت یِنۍ، اَدٕ نیرہَو کُن۔ وۄنۍ کوٚر راتھ اورٕ یورٕ تہٕ تیٚلہِ تہِ ٲس سٲرٕے کٲم کَرنَے۔ بیٚیہِ آیَس بہٕ أڑسٕے گٲنٛٹَس منٛز واپَس۔ ییٚتے چھِ آسان لار لار گَرِ، تیٖژاہ کٲم چھِ آسان۔ بیٚیہِ ؤنۍ تو مےٚ، تُہۍ کیٛازِ چھِو مےٚ دَپان، تُہۍ سٔنٛدرٲیِو دانَس؟ خۄدایَس حوالہٕ، گیس ہے چھُ، گیس مٲٹ ہے چھِ فُل۔ ییٚلہِ نہٕ سۄ آز یی بکار، پَتہٕ کَر یی بکار؟ بہٕ چھُسو نہٕ رَنان دانَس وانَس کِہیٖنۍ۔ رَنُن آسہِ، بہٕ رَنہٕ گیسَس پٮ۪ٹھ، اگر نہٕ، تیٚلہِ گوٚو تَمہِ خٲطرٕ پانَے رَنُن۔ توب تقصیر، توب تقصیر۔ نَے لَگہِ درٛایَکھ ہے راتھ نٮ۪بر۔ ژےٚ چھے پَتہٕ کَتھٕ یِوان ییٚلہِ ژٕ کُن چھَکھ نیران۔ اَہَنۍ مے پَتہٕے چھُ چٲنۍ، ژٕ کٕہٕنٛز چھَکھ۔ مےٚ چھِ لَگے سٲرٕے پَتہ۔ یہِ آسی سۄ موج تہِ کَران۔ بَلاے دی سارسٕے، تَے ژٕ چھَکھا مانان؟ ژٕے ہوت ناے، تُہۍ ہے چھَو أزچہِ نۄشہِ سارے یِژھے۔ تۄہہِ گوٚژھوٕ ڈِجٹلٕے ڈِجٹلٕے آسُن سورُے۔ توتہِ چھِو نہٕ تُہۍ وۄنۍ خاندار تہِ ژھانڈان ڈِجٹلٕے۔ بَلاے دی سارسٕے۔ تُہۍ ہے چھَو نَے نَے نۄشہِ نہ لَگہِ۔ یہِ ہَے اوس سونُے پرٛون وقت، ییٚلہِ اَسہِ ژٕنہِ تہٕ بٔتھِس اوس آسان کُنُے گوٚمُت۔ تۄہہِ وۄتھِ رَنہِ گیسسٕے پٮ۪ٹھ، نَتہٕ کَتہِ مونُتھ ژےٚ؟ ہَتٕے مٔمی، تُہۍ ہے چھِو وَنان تُہۍ رٔنِو وُنہِ دانَس پٮ۪ٹھ۔ اَہنہِ، اگر کانٛہہ اورٕ بوزِ یِمَن چھِ وُنہِ دان، ہَتٕے أسۍ نَے دِ یِمَن شُرٮ۪ن کانٛہہ نیتھٕر تہِ۔ سُہ ہے مۄکلیو وقتٕے، ییٚلہِ دانَس پٮ۪ٹھ ٲسۍ سیُن تہٕ بَتہٕ رَنان۔ تہٕ آزَے گیس چھُ، آزَے نٔے نٔے چیٖز چھِ۔ اَہنہِ، بازر کُنَتھ ییٚلہِ اِنسان چھُ گژھان، دِل ہے چھُ تَمبلان، ہُہ چیٖز تہِ اَنہٕ ہا، یہِ چیٖز تہِ اَنہٕ ہا۔ مگر کیٛاہ کَرٕ، یِمَے گژھٮ۪م رۄپیہِ آسنہِ، ژٕ ہے وٕچھِ ہاکھ بہٕ کۭتیٛاہ چیٖز اَنہٕ ہا۔ مگر وۄنۍ کیٛاہ کَرٕ، گَرِکیو تہِ لٲجِس ییٚتھۍ گَرَس۔ اَہنہِ، یہِ ہے آسان تقدیٖر۔ وَلَے وۄنۍ بہٕ ہے رَنہٕ گیسسٕے پٮ۪ٹھ، وۄنۍ کَتَے چھُ مےٚ اور سَزُن؟ یہِ ہے چھُ آسان رۄبہٕ سُنٛدُے کَرُن۔ کینٛہہ نَے چھُنہٕ، گیس ہے چھُ، مۄکلہِ صُبحن اَنو بدل۔ وۄنۍ کَتھ لَمَس چھُ اورٕ یِوان گیس مٔٹ؟ رۄپیہِ چھِ یِوان ساسَس۔ اَہنہِ لَگہِ، ژےٚ کیٛاہ باسی رۄپیہِ ساس؟ نَے زینان چھَکھ نہٕ۔ رۄپیَن ہٕنٛز رۄپیہِ چھَکھ زینان۔ کَتہِ پیٚیہِ ہے مٔزوٗرۍ دۄہَس گژھُن؟ پَتہٕ ییٚلہِ ژےٚ رۄپیَس 600 700 دِہِنی، اَدٕ یی ہے ژےٚ سَمٕجھ۔ ییٚلہِ ژےٚ گَرَے اوٚنُے جَمشیٖدَن، ژےٚ کیٛاہ پَتہ چھے تٔمِس کیٛاہ چھُ گژھان کٲم کٔرۍ کٔرۍ؟ گوٚو بِچور رُدٕ قہرَس تہِ۔ خۄداے دِنَس صحت، زیٹھ وُمبٕر دِنَس۔ گوٚو بِچور رُدٕ قہرَس تہِ مٔزوٗرۍ دۄہ پَنُن کَرنہِ۔ اَہَنہِ وۄنۍ کیٛاہ کَرِ، وۄنۍ کَتہِ بیٚہہِ گَرِ؟